اکھ جماعتھا چھےٚ ییٚتہِ نٔوٕے، تِم چھِ دپان ییٚتہِ چھُیی نہٕ عٲلِم کانٛہہ۔ کتہِ؟ کٔشیٖرِ منٛز چھِ ونان ییٚتہِ نہ حظ چھُیی نہٕ کانٛہہ۔ أسۍ چھِ ڈایریکٹ شیخن نِش پران۔ پتہٕ کمن شیخن نِش چھِو تُہۍ ڈایریکٹ پران؟ نہ حظ، أسۍ چھِ ڈایریکٹ پران شیخس نِش۔ شُکر عرشہِ وٲلِس رۄبس کُن، أسۍ وٲتۍ تتھ زٔمیٖنہِ پٮ۪ٹھ۔ یِمن شیخن ہُنٛد تِم حوالہٕ دِوان چھِ، وہی لوگ کہتے ہیں، اتہِ چھِو عٲلِم۔ أسۍ ٲسۍ پانہٕ شیخ عبدالرزاق بدر صٲبس نِش گژھان۔ عبدالرزاق بدر صٲب اوس حوالہٕ دِوان اَسہِ محمد رمضان بُزلوی صٲبُن۔ دَپان اوس، "واللہ عالم، واللہ عالم۔" اَکہِ وِزِ ووٚنُن ترٛیٚیہِ لَٹہِ۔ دوٚپُن، "واللہ عالم، واللہ عالم، واللہ عالم۔" رۄبَس پَتہٕ چھُ سُہ عٲلِم۔ کُس؟ رمضان صٲب۔ ییٚتہِ چھِ دَپان، "ہے، سُہ حظ چھُے دوٗر بَسان کَتہِ تام۔ تٔمِس حظ چھُنہٕ تیُتھ حِسابا کینٛہہ۔" عبدالرزاق بدر وَنان تٔمِس مُتعلق۔ حرمہٕ کیو بُزرگ تریٖن اِمامو منٛز چھُ اکھ اِمام اکھ، یُس وُنہِ تہِ چھُ اِمامت کران، شیخ عبدالرحمان علی الحذیفی، بڑٕ بُزرگ۔ أمِس کٔر اللہ تعالیٰ ہن تیٖژ عنایت عطا، أمِس اوٚنُکھ لڑکہٕ تہِ اِمام مسجد نبویَس۔ یہِ چھُ پانہٕ آسان نیٚچوِس پٔتۍ کِنۍ نٮ۪ماز پران، مٔنٛزۍ چھُ نیٚچوٗ آسان پٔتۍ کِنۍ نٮ۪ماز پران۔ یہِ چھَنہٕ عظمت أمِس، اَدٕ کیٛاہ چھَس؟ چوٗنٛکہِ یہِ شیخ چھُ بڑٕ سادٕ، أمِس چھُنہٕ سُہ ہاو باو باقٕے چیٖز۔ اَسہِ سَمکھیو اَکہِ وِزِ، اَسہِ ووٚنُس، أسۍ چھِ کٔشیٖرِ پٮ۪ٹھ۔ تِم تعرفون دکتور عبداللطیف کِندی، عبداللطیف کِندی چھِو نہٕ زانان، کِندی صٲب چھِو نہٕ زانان؟ اَسہِ دوٚپُس، اَہَن حظ، أسۍ حظ چھِ تِہِنٛدۍ شاگرد۔ دوٚپُن، واللہ عالم۔ کُس چھُ وَنان؟ حرمُک بُزرگ تریٖن اِمام۔ اَسہِ اوس جامعس منٛز بُزرگ تریٖن شیخ اکھ، شیخ عبداللہ ظاہر۔ سُہ اوس اَسہِ، یُتھُے مےٚ ایڈمِشن پانَس گوٚو نا، الحمدللہ، تٔمی کوٚر مےٚ انٹرویو۔ یہِ نہ حظ چھُنہٕ مےٚ مانٲنی، دَپان چھُ، نہ، ژےٚ چھُے کُلیَس گژھُن ڈایریکٹ۔ بہٕ نہ حظ ترٛاوَتھ نہٕ ژٕ لنٛگویجَس منٛز۔ مےٚ اوس ییٚتہِ ساروٕے شیخو ووٚنمُت، نہ، لنٛگویجَس گٔے زِ، کیٛازِ اَمہِ سۭتۍ تٔری ژےٚ اُسلوٗب فِکرِ عربَن ہُنٛد کیٛاہ چھُ۔ یِمَن چھُ پَنُن اُسلوٗب اَکھ بولنُک۔ یِتھ کٔنۍ اَسہِ تہِ چھِ ییٚتہِ، أسۍ چھِ روزان کٔشیٖرِ منٛز، چھِنہ؟ کٔشیٖرِ منٛز چھُ مُختٔلِف اُسلوٗب لوٗکَن۔ اگرے اسلام آبٲدۍ کرنَے آلو، تِم چھِ وَنان ہڑو۔ تہِ حظ، ییٚتیُک کٔری آلو، یہِ آسی بدل قٕسم۔ یہِ چھُ اُسلوٗب پَنُن پَنُن آسان۔ یِتھَے کٔنۍ ووٚن یِمو، نہ، ژےٚ تٔری نہٕ تیٖتِس کالَس فِکرِ، گۄڈٕ ہیٚچھ اُسلوٗب۔ ہُتہِ پٮ۪ٹھ کھس، بۄنہٕ پٮ۪ٹھ۔ چوٗنٛکہِ مےٚ نہ حظ چھُنہٕ شیخٕے مانان، دَپان چھُ، نہ، انت الذی درست فی الکلیہ، ژےٚ چھُتھ کلیہ سلفیَس منٛز پوٚرمُت، لا بد لک ان تذهب الی کلیہ، اما تذهب الی کلیہ، اما تروح الی بیت۔ یا تہٕ گژھ گرے، نتہٕ چھُے گژھُن کلیہس۔ بہرحال، مےٚ نہ حظ مون نہٕ أمِس کینٛہہ، بہٕ چھُس بِہِتھ۔ اَمہِ پتہٕ چھُ مےٚ یِہوٚے شیخ وَنان، دَپان چھُ، وۄنۍ وٕچھے ژےٚ بہٕ، ژٕ کٔمِس چھُکھ رِکَمنٛڈ کوٚرمُت، تزکیہ کٔمۍ سٕنٛز چھے؟ بٹُن دبووُن، اَتہِ درٛاے تزکیہ۔ اَتہِ چھُ لیکھِتھ محمد یعقوب بابا۔ یُتھُے یہِ چِٹھی یٲژ وٕچھان چھُ، یہِ چھُ اَتھ مۄنہِ کران اَتھ چِٹھِ۔ دَپان چھُ، واللہ زمیلی، واللہ شیخی، واللہ استاذی۔ دَپان، یہِ چھُ میون شیخ، یہِ چھُ مےٚ اُستاد عبداللہ ظاہر۔ وۄنۍ چھُنہٕ مےٚ یہِ پرٛژھٲنی ژٕ کوٚت گژھکھ۔ وۄنۍ چھُ مےٚ یہِ وَنان، دوٚپُن، وۄنۍ کَرٕ نہٕ بہٕ یوٚت ژٕ وَنَکھ، کیٛازِ ژٕ چھُنکھ میٲنۍ شیخَن کوٚرمُت رِکَمنٛڈ۔ یوٚت ژٕ وَنَکھ، توٚت سوزَتھ بہٕ۔ ییٚتہِ دَپان، سُہ کیٛاہ زانہِ؟ تہِ حظ؟ نہ حظ، أسۍ حظ چھِ ڈایریکٹ پَران۔ گۄڈٕ پَزِ طالبہِ علمَس پنٛنِس بلدَس منٛز، پنٛنِس شہرَس منٛز کانٛہہ عٲلِم وٕچھُن، ییٚمِس نِش أمِس پَزِ علم حٲصِل کَرُن۔ الحمدللہ، تَتہِ چھِ اَکھ شان اَکھ۔ چھے زانان ییٚتہِ یِمَن چھِنہٕ تِژھ قدرا کینٛہہ۔ ییٚلہِ مدیٖنہ طیبہ یِم یِوان چھِ، خصوٗصاً ییٚلہِ جامع اسلامیَس منٛز یِم پَنٕنۍ شیخ اَسہِ یِوان چھِ، پَتہٕ وٕچھِو تُہۍ قدر کِژھ چھِ آسان، شیوٗخ کِتھ کٔنۍ چھِ پَتہٕ پَتہٕ آسان، جامعٕکۍ زِٹھۍ کِتھ کٔنۍ چھِ کھڑا آسان یِمَن شیخَن سانٮ۪ن۔ یِم اَسہِ پَرناوَن وٲلۍ ٲسۍ، تِم ٲسۍ دَپان، یِم چھِ اَسہِ اُستاد۔ کٕم؟ یِم اَسہِ ییٚتہِ شیخ چھِ روٗدۍمٕتۍ، مگر قدرا چھَنہٕ اَسہِ تِژھ کینٛہہ۔ چھِ حقیٖقت۔